أحسن تقويم، ثم رددناه أسفل سافلين. قال رسول الله صلى الله تعالى عليه وسلم: لا يؤمن أحدكم حتى أحب لأخيه ما أحب لنفسه. صدق الله مولانا العلي العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سٲری پٔرِو، اللهم صل على سيدنا محمد وعلى آله وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم على. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. سُے ہو اوس تَے، سُے ہو آسی، سُے سُے کرِ زِ زُو۔ سُے ہو سارے اندیش کاسے، از پایس پٮ۪تھو۔ معزز سامعین حضرات، شرکائے محفل، ناظرین محترم، یتھ مبارک محفل منٛز جمع سپدن والٮ۪ن سارنٕے اندر پٮ۪ٹھ نٮ۪بر تام یِم تہِ بوزان آسن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ لچھِ بٔدۍ تہٕ کرور بٔدۍ حمد و ثنا سزاوار پروردگار دو عالمس، ییٚمۍ تۄہہِ برونٛٹھ کنہِ ییٚتٮ۪تھ یتھ مبارک مجلسہِ منٛز مےٚ ناچیزس کھڑا گژھنُک توفیق عطا فرمو۔ صلوات و سلام ٲسِن تاجدارِ عرب و عجم حضرت پیغمبر آخر الزمان جناب احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن، جمیع الانبیاء کرامن، صحابہ کبارن من المہاجرین و انصارن، تابعین، تبع تابعین، ازواج مطہرات، شہداء کاملینن، علماء دین الی یوم الدین اجمعین، اجمعین، اجمعین۔ چونکہ تۄہہِ چھو دعوت دِژمٕژ از علامہ ڈاکٹر نثار صٲبِ مبارکی صٲبن، اللہ تعالیٰ کٔرِن تِہنٛز عمر دراز تہٕ تِمن سۭتۍ یَوٕ پٮ۪ٹھَے رابطہٕ آسنہٕ مۄکھٕ سپُد تِہنٛدِ طرفے اجازت کہِ اَسہِ ما لگن 5-6 منٹ ژیرٕے پہمتھ تہٕ لُکھ تہِ گژھن نہٕ تنگ گژھٕنۍ کینٛہہ، مجلس تہِ گژھِ نہٕ بِکھرٕنۍ کینٛہہ۔ تِہنٛدسٕے حُکُم نامس پٮ۪ٹھ سپدُس بہٕ ییٚتٮ۪تھ حٲضِر۔ تہٕ تَمہِ بغٲر تہِ دِمہٕ ہا بہٕ حٲضری، چوٗنٛکہِ تِمن سۭتۍ چھِ مےٚ بیعت تہٕ تِمن سۭتۍ چھُ وۄتھُن بِہُن۔ تہٕ تِہُنٛد تعارُف چھُ یَتھ علاقَس تھوڑا بہت کم پہمتھ۔ بہٕ زانکھ واریاہ کالہٕ پٮ۪ٹھ تہٕ وۄگُر چھُ اَسہِ نِش فی ؤریہِ تشریٖف اَنان مسجد شریٖفَس منٛز تہِ تہٕ گَرٕ تہِ۔ تِہنٛز علمی لیاقت چھِ واریاہ زیادٕ تھٔز اور تِہُنٛد تبلیغ چھُ آسان تصوف کیو تہٕ طریٖقت کیو رموٗزو سۭتۍ بٔرِتھ۔ تہٕ انشاءاللہ الرحمن تَمِچ واقفیت سپدِ تۄہہِ وُنۍ، ییٚمہِ ساتہٕ تِم یور تشریٖف اَنَن۔ تہٕ یہِ گژھِ یاد تُہُنٛد تھاوُن بیٚیہِ، سۄ چھَنہٕ لۄکٕٹ ہستی کینٛہہ۔ تِم چھِ پننہِ وقتٕکۍ گولڈ میڈلسٹ اِن عربک۔ عربیَس منٛز چھُ تِمن کشمیر یونیورسٹی تھرو میلیومُت گولڈ میڈل پننہِ وقتہٕ۔ تہٕ یوٚتتھ تامَتھ تِم یِن، بہٕ کَرٕ تُہُنٛز زحمت تمام۔ بہتر گوٚو، یِم حضرات تہِ گَرَن منٛز آسَن، اَمہِ برونٛٹھ کہِ پیٖر صٲب اَنَن یوٚتَتھ تشریٖف، بہتر گوٚو اگر سٲری لُکھ عقیٖدت تہٕ احترام سان، پژھِ تہٕ یقیٖن سان یَتھ محفِلہِ منٛز برونٛٹھٕے تشریٖف اَنَن، تاکہِ یۄس ایکسپیکٹیشن مُبارک صٲبَن آسہِ، تہٕ تِم گژھن ییٚتٮ۪تھ لَبٕنۍ۔ مےٚ چھُ تِمن آلریڈی ووٚنمُت، یہِ علاقہٕ چھُ سورُے، یہِ سون پرگن، یہِ چھُ زرخیز اور ییٚتہِ چھُ عقیٖدتُک روٗدمُت ہمیشہ بول بالا۔ تہٕ چوٗنٛکہِ تِمو لوٚب تہِ سُہ پٔتمیو کینٛژھو ؤریو پٮ۪ٹھ ووگرس اندر، تہٕ آز گژھِ ہا تِمن کینِہامہِ کہِ ییٚمہِ بستی طرفہٕ تہِ یِہوٚے پیغام میلُن کہِ یتھ علاقس چھِ واقعی روٗزمٕژ عقیٖدتس سۭتۍ لَے تہٕ پھَے۔ تہٕ اللہ تعالیٰ ہس منٛگو، اللہ تعالیٰ کٔرِن اَسہِ سارنٕے خیر و برکتس وۄمیدوار، اور یُس ییٚمہِ مۄکھٕ تہٕ ییٚمہِ حاجتہٕ ییٚتٮ۪تھ بِہِتھ آسہِ، خداے ذوالجلال کٔرِن تٔمِس تِم حاجت روا۔ بہٕ کَرٕ کینٛژھس ٹایمس، چوٗنٛکہِ خطاب چھُ تِہُنٛد بوزُن، تہٕ بہٕ چھُس باے the وے ییٚتٮ۪تھ حق ادائیگی خٲطرٕ تۄہہِ برونٛٹھ کنہِ کھڑا، مگر تۄہہِ کَرٕ بہٕ گُزٲرِش، یِم تِمو ییٚتٮ۪تھ بِہِتھ چھِ، تُہۍ بِہزیو وۄمیدوٲری سانٕے، تِم تہِ واتن انشاءاللہ الرحمن۔ تہٕ تیوٗت کال کَرٕ بہٕ تۄہہِ سۭتۍ زٕ ژور کَتھٕ زٔمیٖندارانہ اندازس اندر۔ تہٕ تُہۍ زٲنِو مےٚ، بہٕ زانو تُہۍ۔ ییٚتہِ چھِ واریاہ لَٹہِ دیٖنی خدمت کہِ رنگہِ خطابت تہِ کٔرمٕژ تۄہہِ برونٛٹھ کَنہِ یَتھ سٲرسٕے یَتھ علاقَس منٛز، یَتھ مسجدِ منٛز تہِ، خاصتاً یۄس ہیٚرِ کَنہِ اَسہِ پَنٕنۍ عقیٖدت والٮ۪ن ہٕنٛز بیٛاکھ مسجد چھِ، تَتھ منٛز اکثر کٔرمٕژ تۄہہِ برونٛٹھ کَنہِ خطاب۔ مےٚ کٔر تۄہہِ برونٛٹھ کَنہِ آیے مبارک اکھ تلاوت۔ بسم اللہ الرحمن الرحیم۔ لقد خلقنا الانسان فی احسن تقویم۔ زمیٖندارانہ اندازس منٛز بنہِ امیُک معنی تہٕ ترجمہٕ ییٚمہِ آیہِ۔ اللہ تعالیٰ چھُ اتھ آیتس منٛز بنی نوع آدم سٕنٛدۍ تعریٖف کٔرِتھ یہِ فرماوان کہِ مےٚ ہسا کوٚر یہِ آدم بڑٕ احسن طریٖقس منٛز پٲدٕ، خۄشوٕنِس طریٖقس منٛز پٲدٕ۔ کٲشِر پٲٹھۍ اگر ونو، اللہ تعالیٰ چھُ فرماوان، مےٚ کوٚر یہِ آدم ٹھٮ۪کہٕ وُن پٲدٕ۔ ٹھٮ۪کنس لایق کوٚر مےٚ یہِ پٲدٕ۔ بڑٕ بہتریٖن تخلیٖق۔ اللہ تعالیٰ ہن چھِ کۭتیاہ تہِ کریچرز بنٲومٕتۍ، کۭتیاہ چھِن مخلوق بنٲومٕتۍ۔ یُتھ خطاب کوٚر نہٕ اللہ تعالیٰ ہن بیٚیہِ تہِ کٲنٛسہِ مخلوقس۔ اِوٕن کہِ یِمن مخلوقن منٛز چھِ فرشتہٕ تہِ، یِمن منٛز چھِ حور و غلمان تہِ، یِمن منٛز چھِ جِن تہِ۔ مگر تِمن آو نہٕ یہِ خطاب کرنہٕ کینٛہہ، لقد خلقنا، یا احسن تقویمُک دستار آو نہٕ تِمن گنڈنہٕ کینٛہہ۔ تُہۍ کٔرۍزیو پانے سمجھنٕچ کوٗشِش۔ فرشتہٕ ییٚتٮ۪تھ آسن، تتٮ۪تھ یی أکِس اِنسانس وننہٕ، نہ، ژےٚ چھُے مےٚ دیُتمُت احسن تقویمُک دستار، بہتریٖن تخلیٖقُک دستار۔ اتٮ۪تھ گژھِ أمِس اِنسانس پنُن ویلیو تگُن بوزُن، پنُن قۭمتھ گژھِ أمِس اِنسانس تتٮ۪تھ تگُن پانے زانُن۔ ییٚتٮ۪تھ جبریٖل امیٖن علیہ الصلوۃ والسلامس یی نہٕ سُہ دستار دِنہٕ یُس أکِس اِنسانس یی دستار دِنہٕ۔ مگر سۭتی چھُ اللہ تعالیٰ پتہٕ فرماوان، ثم رددناه اسفل سافلین۔ کٲشِر پٲٹھۍ اگر ونو نا أسۍ یہِ، کٲشِر پٲٹھۍ سمجھاوو، اللہ تعالیٰ چھُ ییٚمہِ آیہِ ونان، کٲشِر پٲٹھۍ پننٮ۪ن الفاظن منٛز چھُس بہٕ ونان، ساروٕے کٔر نہٕ اَتھ دستارس پتہٕ رٲچھ۔ دیُت مےٚ أمِس احسنِ تقویٖمُک دستار، احسنِ تخلیٖقُک دستار۔ شرف دیُت مےٚ أمِس باقین مخلوقاتن پٮ۪ٹھ اور اشرف المخلوقات آسنُک دستار گوٚنٛڈ مےٚ أمِس آدم زٲژ، آدم سٕنٛدٮ۪ن اولادن۔ مگر اللہ تعالیٰ فرماوان، سارنٕے توٚگ نہٕ اَتھ دستارس رٲچھ کرٕنۍ کینٛہہ۔ تہٕ گویا کہِ اَتٮ۪تھ چھُ دۄن قٕسمن ہٕنٛز زٲژ اِنسانن منٛز نموٗدار گژھان یا تقسیٖم گژھان۔ اکھ گوٚو یِمن دستار آو گنٛڈنہٕ، پتہٕ توٚج یِمن دستارس رٲچھ کرٕنۍ۔ بیٛاکھ گوٚو سُہ یِمن دستار آو گنٛڈنہٕ، مگر دستارس تٔج نہٕ یِمن رٲچھ کرٕنۍ کینٛہہ۔ تہٕ چھِ تہٕ یِم دۄنوَے، یِمو دستارس رٲچھ کٔر، یِم تہِ چھِ آدم ذاتٕے، تہٕ یِمو دستارس رٲچھ کٔر نہٕ، یہِ تہِ چھِ آدم ذاتٕے۔ اگر یِم بُتھِ وٕچھوکھ کتھ، مےٚ کُن تھٲیزیو تُہۍ توجہ، اگر یِم، تُہۍ تہِ کٔرِو کتھ، اگر یِم بُتھِ وٕچھوکھ کتھ، کر سا سمجھنٕچ کوٗشِش، اگر یِم بُتھِ وٕچھوکھ، ہُہ تہِ چھُ اِنسان رۄیے، ییٚمۍ یتھ دستارس رٲچھ کٔر، اور یہِ تہِ چھُ اِنسان رۄیے، ییٚمِس نہٕ اتھ دستارس رٲچھ تٔج کرٕنۍ۔ دوٗرِ اگر یہِ پہچانو، اگر أسۍ یہِ دوٗرِ زانون، اَسہِ تگی نہٕ بوزُن دستارس کٔمۍ چھِ رٲچھ کٔرمٕژ تہٕ دستار کٔمۍ چھُ پانس ہورٕ وولمُت۔ یہِ تگہِ نہٕ بوزُن۔ اگر یِم ایک ہی صفحے میں یہ کھڑے لوگ ہوں گے، اگر یِم أکسٕے جایہِ دۄنوَے بِہِتھ آسن نا، أسۍ ہٮ۪کو نہٕ پہچٲنتھٕے یِمو منٛز کُس چھُ دستارس رٲچھ کرن وول تہٕ کٔمۍ چھُ دستار پنُن ژھُنمُت پانے وٲلِتھ اور پٮ۪ٹھٕ چھِنس کھٔژِتھ کٔرمٕژ لتہٕ مۄنٛڈ۔ یہ ہم نہیں پہچان سکتے، کیونکہ ڈیکس چھُنہٕ کٲنٛسہِ انسانس آسان لیکھِتھ یہِ چھا خراب کِنہٕ یہِ چھُ اصل۔ یہِ چھُ یتھ اُمتس پردٕ، ورنہ کہِ پرٛانٮ۪ن اُمتن اوس نہٕ یہِ اکثر پردٕ کینٛہہ۔ تِم ٲسۍ گۄناہ کران، یا تہٕ اوس تِمن ڈیکس یِوان لیکھنہٕ، یا تہٕ اوس آسمان پٮ۪ٹھ آلو گژھان، فلٲنۍ شخصن کوٚر فلٲنۍ جایہِ گۄناہ۔ تہٕ مگر یتھ اُمتس چھُ پردٕ یہِ رسول رحمتن صلی اللہ تعالیٰ علیہ وسلمن ہُنٛد، کہِ اگر أسۍ خبر کوٗتاہ بوٚڑ جُرم تہِ کرو، نہ کرِ اَسہِ خدایہِ ذوالجلال تتھ جُرمس پٮ۪ٹھ اجتمٲعی صوٗرتس اندر عذاب تہٕ رسوا، بے عزت۔ اور نہ ہی یی سون ناو سٲنِس ڈیکس لیکھنہٕ، نہ ہی گژھِ آواز۔ تو اس امت پہ اللہ تعالیٰ نے یہ بہت بڑا ایک کرم کیا۔ ژےٚ تہٕ مےٚ چھُ اکھ بوٚڑ کرم کوٚرمُت خدایہِ ذوالجلالن، ژےٚ تہٕ مےٚ چھُنہٕ پردٕ کوٚرمُت۔ وَن زورٕ، ژےٚ تہٕ مےٚ چھُنہٕ پردے تھٲیِن پروردگار، ژےٚ تہٕ مےٚ چھُنہٕ، زورٕ پہن ؤنِو، پردٕ کوٚرمُت اللہ۔ اور یہِ پردٕ چھُنہٕ چٲنۍ کوالٹی، چٲنۍ خصوٗصیت کینٛہہ۔ ما کان اللہ لیعذبہم وانتم فیہ، دٔپِتھ چھُ فرماوان اللہ تعالیٰ، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ یہِ چون اُمتی گۄناہ چھُ کران اور میون انصاف چھُ ونان کہ جو میں نے پچھلے امتوں کے ساتھ کیا تھا، بہٕ کرٕ تی یِمن سۭتۍ، مگر مےٚ چھُ تُہنٛدِس رحمتس پٮ۪ٹھ نظر پٮ۪وان، یا رسول اللہ صلی اللہ علیہ وسلم۔ آپ کے رحمت کے مکھڑے پہ نظر پڑتی ہے اور تُہنٛدِ وسیلہٕ چھُس بہٕ یتھ اُمتس پردٕ کران، تِمن اُمتن ہٕنٛدِ نسبت یِمن اُمتن مےٚ عذاب کوٚر تِہنٛدٮ۪ن گۄناہن پٮ۪ٹھ، تِہنٛدٮ۪ن جُرمن پٮ۪ٹھ۔ اور میٲنۍ قۄدرت چھِ ونان کہ ان کے ساتھ بھی ایسا کیا جائے، مگر ییٚلہِ نظر چھم پٮ۪وان تۄہہِ پٮ۪ٹھ، یا رسول اللہ، زورٕ پہن چھِ پران، یا رسول اللہ، میٲنۍ رحمت چھِ میٲنِس غضبس پٮ۪ٹھ سبقت لبان۔ میون عذاب چھُ یِمن کُن دوران کہ انہوں نے جرم کیا، اور اس جرم کی یہی سزا ہے کہ یہِ مےٚ قومِ عادس سۭتۍ کوٚر، یہِ مےٚ قومِ ثمودس سۭتۍ کوٚر، یہِ مےٚ باقین اُممن سۭتۍ کوٚر، اور میرا غضب برجوش آتا ہے، میون غضب چھُ وۄتھ تُلان کہ ان کو بھی اسی عذاب میں لپیٹ لوں۔ مگر یا رسول اللہ، ییٚلہِ بُتھِ چھِ یِم ژٕ پٮ۪وان، یا رسول اللہ صلی اللہ علیہ وسلم، میون غضب چھُ پتھ لبان اور میٲنۍ رحمت چھِ برونٛٹھ لبان۔ ما کان اللہ لیعذبہم وانتم فیہم۔ یا رسول اللہ، آپ کا ان میں ہونا، تُہُنٛد یِمن منٛز روزُن، تُہُنٛد یِمن سۭتۍ روزُن، تُہۍ یِمن پُشتہٕ بان آسٕنۍ، تُہۍ یِمن ڈٔکۍ دار آسٕنۍ، چھُ ییٚمہِ کتھِ ہٕنٛز ضمانت یِمن کہ بہٕ چھُس نہٕ غضبس منٛز یہِ مبتلا کران، ورنہ گناہوں میں کوئی امتیاز نہیں ہے۔ یُس گۄناہ پرٛانہِ اُمت ٲسۍ کران، اس امت نے حد ہی کر دی۔ مگر ژےٚ تہٕ مےٚ چھُ پُشتہٕ بان جناب محمد اور یہی وجہ ہے، ژےٚ تہٕ مےٚ چھُنہٕ اللہ تعالیٰ گرفتار کران پننِس عذابس منٛز۔ اب یہ تیری کوالٹیوں میں شامل نہیں ہے، نہ ہی میرے کوالٹیوں میں شامل ہے۔ أسۍ چھِنہٕ خاص اللہ تعالیٰ ہس۔ اگر أسۍ خاص چھِ، سُہ چھُ أسۍ صرف امہِ موٗجوٗب، اَسہِ چھُ خاص پیغمبر۔ درود ٲسِو حض توتہِ پران؟ زور پہم حض، زور پہم۔ نہ، ییٚمہِ آیہِ اعتقادین درود چھُ شوٗبان پرُن تمہِ آیہِ۔ یہِ چھا بدل کانٛہہ مجلس؟ یہِ چھا ہورٕچ تہٕ یورٕچ مجلس؟ یہِ چھِ اعتقادین ہٕنٛز مجلس۔ اور یہ جوان اعتقادی لوگ ہمارے میرے سامنے بیٹھے ہیں۔ اور اَسہِ چھُ درودس سۭتی زیادٕ لۄے کھوے روٗدمُت اور روزُن تہِ گژھِ أتھۍ سۭتۍ۔ ٹھیٖک؟ تہٕ بہٕ کرٕ تۄہہِ عرض، شکلہِ پٮ۪ٹھ چھُنہٕ ننان کہ کون کھرا ہے اور کون کھوٹا ہے۔ ییٚتٮ۪تھ کۭتیاہ چھِ أسۍ بِہِتھ؟ اَسہِ چھُ سارنٕے ییٚتٮ۪تھ شکلہِ انسٲنی۔ اور ہم میں کتنے گناہگار بھی ہوں گے، اَسہِ منٛز کۭتیاہ آسن عٲب دار، خطا کار۔ پرٛٲنۍ اُمت آسہِ ہا، ڈیکس آسہِ ہا لیکھِتھ، مگر وسیلہٕ چھُ رسول خدا سُنٛد۔ ہمارے ماتھوں پہ یہ نہیں لکھا ہے کہ اس نے یہ گناہ کے کر کے یہاں پہ کھڑا ہے۔ قومِ عاد آسہِ ہا، ڈیکس آسہِ ہا لیکھِتھ، ہے، یہِ آو فلٲنۍ جایہِ ژوٗر کٔرِتھ، یہِ آو فلٲنۍ جایہِ ڈاکہٕ ترٛٲوِتھ، أمۍ کٔر فلٲنۍ جایہِ غٲبت، یہِ آسہِ ہا ڈیکس لیکھِتھ۔ اور مےٚ تگہِ ہا بوزُن کتنوں کے، اور تۄہہِ تگہِ ہو بوزُن جو یہاں پہ پڑھ رہا ہے۔ یُس تۄہہِ برونٛٹھ کنہِ وٕنکیٚس پران چھُ، تۄہہِ تگہِ ہو پانے بوزُن، بہٕ چھُسا ییٚتٮ۪تھ کھڑا گژھُن لایق، نہ کھڑا گژھُن لایق، یہِ تگہِ ہا تۄہہِ میانہِ ڈیکہٕ تلے پہچانُن۔ مگر قربان رسول رحمتن ہٕنٛدِس شانِ رحمتس، تٔمۍ چھُ میٲنِس ڈیکس پردٕ تھوٚومُت۔ اور اگر بہٕ گۄناہ گار چھُس، تُہۍ چھِو مےٚ ہٮ۪کان وٕچھِتھ، میانٮ۪ن گۄناہن چھِو نہٕ ہٮ۪کان وٕچھِتھ کینٛہہ۔ قربان رسول رحمتن ہٕنٛدِس شانِ رحمتس، تُہنٛدِ پردٕ سۭتۍ بہٕ چھُس تۄہہِ ہٮ۪کان وٕچھِتھ، بہٕ ییٚتہِ بشکلِ انسان، مگر آپ کے پیچھے، اس چہرے کے پیچھے کیا چھپا ہے، یہِ چھُس نہٕ بہٕ ہٮ۪کان وٕچھِتھ۔ یہِ کٔمۍ سُنٛد کمالِ رحمت چھُ؟ کتھ کر سا، رسول خدا صلی اللہ علیہ وسلم ہُنٛد۔ یہی وجہ ہے کہ ہم یہاں پہ ان کے گیت گانے آئے ہیں۔ تٔمۍ چھُ اَسہِ یتھ دُنیاہس منٛز تہِ پردٕ کوٚرمُت۔ انشاءاللہ الرحمن چھِ یِہوٚے وۄمید اَسہِ، آنے والے دنیا میں بھی کرِ سُے پردٕ۔ ورنہ اگر پننٮ۪ن عملن پٮ۪ٹھ أسۍ ترٛاوو نا خدایہِ ذوالجلال سٕنٛدِس بازرس منٛز پان، تو سون چھنہٕ کتھے کہ ہم کو جنت کی طرف نظر اٹھانے کی اجازت بھی ہوگی۔ اسہِ کتہِ یِن جنتس کُن وٕچھنہٕ، گژھنہٕ چھنہٕ۔ مگر ایک صورت ہے جس کے سہارے ہم جی رہے ہیں، آپ جی رہے ہو، سُہ گوٚو جناب محمد اور نیرِ سردارِ عرب جلوٕ دِوان در عرصات، نیرِ سردارِ عرب جلوٕ دِوان در عرصات، منتٕکۍ جامے علمدارِ رسولِ عربی۔ یہِ تہِ تگیو نا؟ منتٕکۍ جامے علمدارِ رسولِ عربی، گوٚو جہاں تازٕ بہ رخسارِ رسولِ عربی، روٚٹ گُلو مُشک زِ گفتارِ رسولِ عربی۔ اور عالم کیا ہوگا؟ عالم کُس آسہِ تمہِ ساتہٕ؟ انبیاء سٲری ونن بارے خدایا نفسی، انبیاء سٲری ونن بارے خدایا نفسی، رب اغفر لأمم کارِ رسولِ عربی۔ کرمی، رب اغفر لأمم قاری رسول عربی۔ بس اکٕے صورت چھِ، سۄ گٔے یِہوٚے صورت۔ اگر تتہِ نظرِ رحمت کوٚر رسول خدایو، بس یہ ایک صورت ہے، اگر أسۍ جنتُک بُتھ وٕچھو، بس یہ ایک صورت ہے۔ الغرض میانیو ٹاٹھیو، پیٖر صٲب چھُ پکان، مےٚ چھُ بدل کتھ تۄہہِ سمجھاوٕنۍ، تُہۍ روٗزِو بیدار پہمتھ رژھ کھنڈ۔ چونکہ یتھ عالمس منٛز تہِ چھُ پردٕ سانٮ۪ن گۄناہن کٔمۍ تھوٚومُت؟ کٔمۍ؟ رسول خدا صلی اللہ علیہ وسلم۔ اور آخرتس اندر تہِ کرِ یِہوٚے ٹاٹھ نبی صلی اللہ علیہ وسلم پردٕ۔ ٹھیک؟ اس دنیا میں پردٕ کیسا، یہِ کیُتھ پردٕ چھُ؟ مےٚ کوٚر گۄڈٕنیتھٕے عرض، باقین اُمتن ہُنٛد گۄناہ اوس کھسان نٹٮ۪ن۔ باقین اُمتن ہُنٛد گۄناہ اوس کھسان نٹٮ۪ن، مگر چون تہٕ میون گۄناہ چھُ ژےٚ تہٕ چٲنِس خۄدایس پتہ۔ بوسیلہ محمد۔ اب کون ہو، کوئی نہ ہو، سب کے گناہ ہے، مگر پردٕ کٔرِتھ چھُ جناب محمد۔ ورنہ کر بہٕ یہِ کتھ تۄہہِ سۭتۍ یُس مےٚ موضوع چھُ، اس چہرے کے پیچھے کیا چھپا ہے؟ یتھ بُتھِس، یتھ انسٲنی کھالہِ پٔتۍ کِنۍ چھُ کیٛاہ؟ یہِ ہیٚکِو نہٕ تُہۍ زٲنِتھ کینٛہہ۔ تُہۍ جتنے میرے سامنے ہیں، الحمدللہ چھِو تُہۍ سٲری نیکٕے، خدا بنٲوتنو سعادت مند۔ مگر یہ چیز کہ اتھ انسٲنی کھالہِ پٔتۍ کِنۍ چھُ کیٛاہ، یہِ تہِ زانہِ خدا۔ مےٚ تہِ چھُ پردٕ، تۄہہِ تہِ چھُو پردٕ۔ سمجھا بہٕ یہِ کتھ، یُس مےٚ ونٕنۍ چھِ کتھ؟ ژےٚ تہِ چھُے پردٕ، مےٚ تہِ چھُ پردٕ۔ وۄنۍ چھُ سوال دیگر، یہِ پردٕ چھُ بوسیلہ جناب محمد۔ امِچ چھنہٕ مےٚ وٕنکیٚس کتھ کرٕنۍ کینٛہہ، مےٚ چھِ ییٚمِچ کتھ کرٕنۍ۔ اگر یہِ پردٕ تھوٚد وۄتھِ، اگر یہِ اتھ پردس پٔتۍ کِنۍ کُس چھُ چھُپِتھ؟ اگر یہِ لقد خلقنا الانسان فی احسن تقویم کِس پوترس پٮ۪ٹھ دریو، یعنی اللہ تعالیٰ چھُ دپان، مےٚ گوٚڈ أمِس دستار، شرفُک دستار۔ اگر یہِ شرفہٕ کِس دستارس رٲچھ چھُ کٔرِتھ، تیٚلہِ ونو أمِس آدمس انسان، تیٚلہِ ونو أمِس آدمس۔ نتہٕ چھِ سٲری أسۍ آدم، یِم آدمس زایہِ نا، تِمن سارنٕے چھِ ونان آدمی۔ أسۍ سٲری کیٛاہ چھِ؟ آدمی۔ ییٚمۍ اتھ دستارس رٲچھ کٔر، یہِ آدمی چھُ بنان تیٚلہِ انسان۔ ییٚمۍ نہٕ اتھ دستارس رٲچھ کٔر، أمِس اگر ژٕ تہٕ بہٕ ونان چھِ انسان، یہِ چھُ پردٕ، مگر در حقیقت چھُ کیٛاہ یہِ؟ اتھ چھُ اللہ تعالیٰ فرماوان، اولئک کالانعام بل ہم اضل۔ اگر یہِ پردٕ تھوٚد تُلو اور أمِس آدمس آسہِ نہٕ یہِ دستار سلامت کینٛہہ، بلکہ اس نے اتارا ہو یہ دستار۔ دوٚپُکھ، أمِس نہ ؤنۍزیو نہٕ وۄنۍ انسان، آدم چھُ یہِ، مگر انسان ؤنۍزیوس نہٕ۔ انسان چھُ اَمہِ دستار سۭتۍ، شرفہٕ کہِ دستار سۭتۍ۔ اگر نہٕ یہِ دستار أمِس گٔنٛڈِتھ چھُ کینٛہہ، أمِس ؤنۍزیو نہٕ وۄنۍ انسان، أمِس کیٛاہ وَنو؟ اولئک کالانعام۔ اب میں کچھ نہیں بول سکتا یہ ہے کیا۔ خدا وَنان، وَلہٕ بہٕ وَنَے أمِس کیٛاہ ؤنۍ زِ۔ کیٛاہ حض ووٚنُس پروردگارا؟ اولئک کالانعام۔ دوٚپُن، یُتھ نیٚبرٕ کنہِ سڑکہِ پٮ۪ٹھ چاروٲے، ہوٗن، خر، سوٗر، خنزیٖر وغیرہ چھُ، أمِس آدمس تہٕ تٔمِس چھنہٕ کٕہٕنۍ تہِ فرق مےٚ برونٛٹھ کنہِ۔ کٔمِس؟ ییٚمِس آدمس دستار آو شرفُک گنٛڈنہٕ، أمۍ شرفن بنوو یہِ انسان، مگر أمۍ وول یہِ پننیو اتھو دستار، پتہٕ کٔرنس پانے لتہٕ مل۔ اللہ تعالیٰ دپان، ژےٚ تگی نہٕ أمِس ناو تہٕ لیبل دِنۍ کینٛہہ۔ وَلہٕ بہٕ وَنَے أمِس کیٛاہ شوٗبہِ ناو تہٕ أمِس کیٛاہ شوٗبہِ لیبل۔ کیٛاہ پروردگار؟ اولئک کالانعام۔ دوٚپُن، ژےٚ آسہِ نیٚبرٕ کنہِ وُچھمُت ہوٗن۔ أمِس کٔرۍزِ ییٚمہِ سٕے ہوٗنۍ سٕنٛز نظر۔ اور اگر آپ نے گدھا کہیں پہ دیکھا ہو، أمِس کٔرۍزِ أمۍ سٕے خر سٕنٛز نظر۔ اور اگر آپ نے کہیں پہ خنزیر کو دیکھا ہو، أمِس کٔرۍزِ أمۍ سٕے خنزیر سٕنٛز نظر۔ پروردگارا، ییٚمِس نہٕ یہِ دستارس رٲچھ تہِ کران، أمِس چھا خنزیر ونو سا، ہوٚن ونو سا، خر ونو سا، گُر ونو سا، گُپن ونو سا؟ دپان نہ، بیٚیہِ کر ژھۄپہٕ، بیٚیہِ رژھا بوز، بیٚیہِ کیٛاہ یارٕ پروردگارا؟ میانہِ پروردگارا، بیٚیہِ چھا کینٛہہ بوزُن؟ دوٚپُن، نہ، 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 خبر امہِ سۭتۍ ما واتہِ یِمن ہونٮ۪ن، خرن تہٕ خنزیرن تہِ پام، عٲب ما زانن تِم پننہِ جایہِ کہِ أسۍ آیا ہُمِس ہی گنڈنہٕ، اسہِ آیا ہُمِس ہی تشبیہ دِنہٕ۔ تیٚلہِ کیٛاہ؟ بل هم اضل۔ تِمن چھِ مےٚ برونٛٹھ کنہِ قدر۔ تِمن چھِ مےٚ برونٛٹھ کنہِ قدر۔ مگر أمِس آدم زٲژ چھَنہٕ مےٚ برونٛٹھ کنہِ قدر تٔمِس ہوٗنۍ سٕنٛز تہِ، خنزیٖر سٕنٛز تہِ، اگر نہٕ أمِس دستارس رٲچھ چھِ تُجمٕژ کرٕنۍ۔ یہِ کتھ سمجھزِ میانہِ کتھ۔ اگر دستارس چھےٚ رٲچھ کٔرمٕژ، لقد خلقنا الانسان فی احسن تقویم، یہِ چھُ انسان اور اسی کے لیے میں نے کائنات بنائی ہے۔ ٹھیک؟ اگر نہٕ أمِس دستارس رٲچھ چھِ کرٕنۍ، گۄڈٕ ووٚننس، دوٚپُن، یہِ چھُ ہوٗنِس ہیوٗ۔ اگر نہٕ أمِس دستارس چھےٚ، تُہۍ کٔرِو سمجھ، اگر نہٕ أمِس دستارس چھےٚ، سۭتی فرماوان اللہ تعالیٰ، مگر خبر عٲب ما واتہِ، پام ما واتہِ یِمن خنزیر و کتا وغیرہ جو ہے۔ دوٚپُکھ، نہ، بل هم اضل، تِمن چھِ قدر۔ أمِس انسانس چھنہٕ قدر کینٛہہ، یُس شکلے یوت چھُ انسان، خصلتن چھُنہٕ انسان۔ وۄنۍ کٔمِس ونو انسان؟ کتھ کر سا سمجھنٕچ کوٗشِش تہٕ مےٚ وَن سا ژٕ، وۄنۍ کٔمِس ونو انسان؟ ییٚمِس شکل تہِ چھِ انسٲنی۔ بہٕ چھُس انسان تۄہہِ برونٛٹھ کنہِ بظٲہِر۔ تُہۍ کِتھ پٲٹھۍ چھِو ونان بہٕ چھُس انسان؟ مےٚ یہِ ہسا، اسہِ منٛز درٛاو کانٛہہ نفرا نٮ۪بر، بٕتھِ چھُ ہوٗن، یہِ کیٛاہ چھُ أمِس کران؟ دُرٕ۔ ہے، یہِ کُس اوس؟ ہے، ہوٗن۔ ژےٚ کِتھ پٲٹھۍ باسیو یہِ چھُ ہوٗن؟ ہم نے کتے کو اس کی شکل پہ نام دیا ہے۔ نہ چھُ ہوٗن ژورن زنٛگن پٮ۪ٹھ۔ یہِ بیٛارِ بۄکُر کیٛازِ چھُ ژورن زنٛگن پٮ۪ٹھ؟ أمِس کیٛازِ بیٛٲر ناو، ہُمِس کیٛازِ ہوٗن ناو؟ اتھ چھُ شکلہِ پٮ۪ٹھ الگ الگ کریچرن، الگ الگ مخلوقن الگ الگ ناو دیُتمُت۔ ہم شکل سے پہچانتے ہیں ہوٗن کُس گوٚو، شکلہِ سۭتۍ پہچانان بیٛٲر کُس گوٚو، شکلہِ سۭتۍ پہچانان گُر کُس گوٚو، شکلہِ سۭتۍ پہچانان گُپُن کُس گوٚو۔ کمہِ سۭتۍ حض پہچانان؟ یِتھے پٲٹھۍ چھُ اَسہِ بنومُت سماجس منٛز یہِ اکھ دستوٗرا، شکلہِ سۭتی چھِ پہچانان انسان کُس گوٚو۔ مگر کیٛاہ انسان چھا ونان انسانس شکلہِ پٮ۪ٹھ؟ نہ۔ ہوٗنِس چھِ ونان شکلہِ پٮ۪ٹھ ہوٗن، مگر انسانس چھِنہٕ ونان شکلہِ پٮ۪ٹھ انسان۔ ہاں، ژےٚ تہٕ مےٚ چھُ یہِ بنومُت عام عُرف کہِ شکلہِ وٕچھتن کانٛہہ، یہِ اوس انسان ییٚتٮ۪تھ۔ ییٚتٮ۪تھ کُس اوس یہِ کھڑا؟ ہے، کُس تام انسان چھُ کھڑا۔ آپ نے کیا دیکھا؟ اس کی شکل دیکھی۔ مگر کیا تھا؟ یہ جو اوپری شکل ہے، یہ چھُ سماجی لیبل بنومُت اَسہِ انسانیتس، ورنہ حقیقت میں انسانیت کی یہ لیبل نہیں ہے۔ یہ چھِ ظٲہری پہچان بنٲومٕژ اَسہِ انسانیتس، ورنہ حقیقت میں یہ چھنہٕ یہِ شکل، نس آسٕنۍ، زٕ أچھ آسنہِ، کتھ کرن وول آسُن، یہ چھنہٕ انسان سٕنٛز لیبل تہٕ شکل حقیقت کینٛہہ۔ تیٚلہِ کیٛاہ چھِ؟ یُس اتھ پٔتۍ کِنۍ چھُنہ حقیقت، یۄس یتھ بٕتھِس پٔتۍ کِنۍ چھنہ حقیقت، صفتن ہٕنٛز حقیقت، عادتن ہٕنٛز حقیقت، ایکٹیویٹین ہٕنٛز حقیقت، تٔتھۍ پٮ۪ٹھ چھُ گژھان تقسیٖم، تٔتھۍ پٮ۪ٹھ چھُ گژھان ڈِویژن۔ آیدر یہِ چھُ انسان، آیدر یہِ چھُ ہُمِس ہوٗنۍ سٕنٛدِ کھۄتہٕ بدتر۔ وۄنۍ زن ونہٕ بہٕ ییٚمہِ آیہِ تۄہہِ ترِ سمجھ ژھوٚٹِس منٛز۔ انسان کٔمِس ونو؟ کتھ بلبوٗتس پٮ۪ٹھ ونو کٲنٛسہِ یہِ چھُ انسان؟ صفاتن ہٕنٛدِس بلبوٗتس پٮ۪ٹھ۔ شکلہِ ہٕنٛدِس بلبوٗتس پٮ۪ٹھ ہٮ۪کو نہٕ کٲنٛسہِ ؤنِتھ یہِ چھُ انسان۔ اگر أمِس منٛز اوصاف تِم لبنہٕ آیہِ، یِم انسٲنی اوصاف چھِ، تیٚلہِ چھُ یہِ انسان۔ اگر نہٕ أمِس منٛز تِم اوصاف لبنہٕ آیہِ کینٛہہ، تیٚلہِ چھُنہٕ یہِ انسان کینٛہہ۔ آدم چھُ، مگر کُس آدم؟ ہوٗنۍ سٕنٛدِ کھۄتہٕ بدتر۔ آدمی چھُ، مگر کُس آدمی؟ خنزیر سٕنٛدِ کھۄتہٕ بدتر۔ اب یہ مسجد میں آتا ہے، یہِ چھُ تسبیح پھِران، مگر نٮ۪بر بازرس منٛز ییٚلہِ واتان چھُ، أمِس چھَنہٕ انسان خۄے آسان اَمہِ ساتہٕ کینٛہہ۔ وۄنۍ وَنکھا أمِس اَتھ تسبیح پھِرنَس پٮ۪ٹھ تہٕ نٮ۪ماز پرنَس پٮ۪ٹھ چھُ، یہِ چھُ اِنسان۔ أمۍ کٔرۍ أنٛدرٕ کَنۍ ژور سجدٕ، أمۍ کٔرۍ أنٛدرٕ کَنۍ نماز پڑھی، ہاں، ذکر و اذکار کیا، درود پڑھے وغیرہ کٔر، پنٕنۍ پٲٹھۍ ظٲہِر دٲری کٔرٕن۔ ژٕ وٕچھکھا أتھۍ کُن تٔمِس وَنکھ یہِ چھُ اِنسان؟ نہ۔ مسجد منٛز چھُنہٕ آدم ننان، یہِ چھا اِنسان کِنہٕ یہِ چھُ ہوٗنۍ سٕنٛدِ کھۄتہٕ بدتر؟ مسجد منٛز چھُنہٕ یہِ ننان کینٛہہ۔ یہِ چھُ دُکانس پٮ۪ٹھ ننان، یہِ چھُ زٔمیٖنس پٮ۪ٹھ ننان، یہِ چھُ بازرس منٛز ننان۔ ٹھیٖک؟ یہِ چھُ ییٚلہِ سماجس سۭتۍ رٔلِتھ آسہِ، سماجس سۭتۍ وۄتھان بیٚہوان آسہِ، اَمہِ ساتہٕ چھُ ننان، یہِ چھا اِنسان کِنہٕ یہِ چھُ ہوٗنۍ سٕنٛدِ کھۄتہٕ بدتر؟ بہت سارے ایسے لوگ ہو گئے، بہٕ وَنہٕ یہِ۔ بہت سارے، بہٕ وَنَے کَتھا، یہِ کَتھا سمجھ زِ۔ غلط معنی گژھِ نہٕ تصورس منٛز یُن کینٛہہ۔ غلط فہمی گژھِ نہٕ گژھٕنۍ کینٛہہ۔ واریاہ آسن تِم، یِم نہٕ مسجد زانٛہہ ژایی، تِمن رٹہِ اَتھ پٮ۪ٹھ خۄدا، مگر توپتہٕ چھِ اِنسان۔ واریاہ آسن تِم، یِم نہٕ مسجدو منٛز چھِ نیرانٕے، مگر توپتہٕ آسن ہونٮ۪ن ہٕنٛدِ کھۄتہٕ بدتر۔ یہِ کتھ سمجھ زِ، ییٚلہِ ژٕ ونکھ، أمۍ دوٚپ نٮ۪ماز چھَنہٕ پرنی، مےٚ ووٚن گۄڈٕنیتھٕے خۄدا رٹہِ تٔمِس۔ نماز ہمارے لیے لیبل ہے انسان، یہ مسلمانیت کی، مگر انسانیت کی لیبل نہیں ہے۔ Let us get it, try to get it. نماز چھِ مسلمانیتٕچ لیبل۔ کمِچ لیبل؟ مسلمانیتٕچ لیبل۔ یہ لیبل انسانیت کی نہیں ہے، انسانیت کی لیبل الگ ہے اور مسلمانیت کی لیبل الگ ہے۔ نماز کوئی مسجد میں آ گیا، کسی نے تسبیح پکڑ لی اور تسبیح پڑھ لی، ہاں، یہ مسلمان ہے، علامات انسان مسلمانی ہے، مگر علامات انسانی یہ قطعی طور نہیں ہے۔ انسان چھُ بازرس منٛز انسان ننان۔ مسلمان اگر مسجد میں، یہِ چھُ مسلمانی مسجد منٛز، مگر انسانیت چھِ بازرس اندر۔ اب یہ دکان چلا رہا ہے، یہاں پہ اس کی انسانیت کو پرکھایا جائے گا۔ ییٚتٮ۪تھ یہِ وٕچھنہٕ، یہِ چھا انسان کِنہٕ أمِس چھُ انسان روے، اور اتھ انسان رویس پٔتۍ کِنۍ چھُنہٕ یہِ انسان کینٛہہ۔ یہ آدم ہے، مگر انسان نہیں ہے، بلکہ اولئک کالانعام بل ہم اضل، اس پہ فتویٰ آ جاتا ہے، وہ بھی رب کی جانب سے۔ تۄہہِ چھا میٲنۍ کتھ تھوڑا بہت سمجھ یِوان؟ یہِ زمیٖندار لبون أسۍ زمیٖنس پٮ۪ٹھ، یہِ چھا انسان کِنہٕ أمِس چھِ شکلہٕ یوت انسان؟ جو تجارت پیش انسان ہو، أمِس ہٮ۪کو تجارتس منٛز أسۍ وٕچھِتھ، کتنے پانی میں ہے، انسانیت اس میں کتنی پائی جاتی ہے۔ تُہۍ کٔرۍزیو سمجھنٕچ کوٗشِش، تۄہہِ یی نہٕ یہِ یوٗت امہِ آیہِ سمجھ کینٛہہ۔ بہٕ زن ونہٕ واقعہ اکھ۔ واقعہ سۭتۍ چھُنہ تھوڑا بہت سمجھ یِوان، یا مثال ونو أسۍ یا واقعہ ونو أسۍ۔ تَلہٕ حظ، تُہۍ کٔرِو سمجھنٕچ کوٗشِش، کم از کم یہ آپ نے سمجھ لیا، یہِ تھٲیزیو گۄڈٕنیتھ یاد تُہۍ۔ شکل انسانی آسٕنۍ مطلب گوٚو نہٕ کہِ أمۍ سُنٛد حال تہِ چھُ انسٲنی۔ انسان تہٕ انسانیت یہ اوصاف کا نام ہے۔ اور یہ جو شکل ہے، یہ آدمیت ہے۔ انسانیت اس آدمیت کے پیچھے چھپی ہے۔ اور یہ انسانیت و آدمیت، اس کا امتیاز بازار میں ہوتا ہے، مسجد میں نہیں ہوتا ہے۔ کتنے لوگ مسجد میں ہو گئے مگر انسان نہیں ہو گئے، کتنے لوگ مسجد میں نہیں آتے، بازار میں ہوتے ہیں مگر انسان ہے۔ وقتا اکھ گوٚو، واقعہ اکھ بوٗزِو، تۄہہِ ییٖوٕ تھوڑا بہت مزٕ، ورنہ واقعہ نگٲری چھُنہٕ مےٚ تبلیغس منٛز روزان زیادٕ مقصوٗد کینٛہہ، مگر کم از کم یُس تۄہہِ تھوڑا بہت گٔیوٕ نا یِہوٚے شیٚچھ پنجس منٛز، تو ایک واقعہ سے میں آپ کو سمجھا رہا ہوں شارٹلی، پیٖر صٲب تہِ آسان آمٕتۍ، شارٹلی میں سمجھانا چاہوں گا۔ اکھ وقتا بنیو، اللہ تعالیٰ کوٚر عرشس پٮ۪ٹھ اعلان۔ دوٚپُکھ، ہے، سٲری فرشتہٕ سٔمِو سا۔ سٲری فرشتہٕ سَمے۔ ژھٔٹِس منٛز ووٚن بہٕ۔ سٲری فرشتہٕ گٔے جمع۔ بلا تمثیل، تشبیہ دِنہٕ ورٲے، جسٹ لائک اے گول میز کانفرنس، راؤنڈ ٹیبل کانفرنس بُلائی گئی۔ سٲری آیہِ جمع کرنہٕ، اللہ تعالیٰ لوگ خطاب کرُن یِمن فرشتن۔ دوٚپنکھ، فرشتو، تۄہہِ چھا پتہ مےٚ کیازِ کٔرۍ تُہۍ جمع ییٚتٮ۪تھ؟ تۄہہِ چھا مےٚ کُن توجہ؟ بہٕ پرٕ۔ تُہۍ ؤنِو، تۄہہِ چھا پتہ مےٚ کیٛازِ کٔرۍ تُہۍ ییٚتٮ۪تھ جمع؟ اللہ اعلم۔ زٲنِو حض تُہۍ پروردگارا کیٛازِ کٔرِو جمع؟ دوٚپنَکھ، بوٗزِو۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ انی جاعل فی الارض خلیفہ۔ مےٚ چھُ ارادہ قدرت، مےٚ چھُ بساوُن زٔمیٖنَس پٮ۪ٹھ پَنُن نٲیِب، مےٚ چھُ زٔمیٖنَس پٮ۪ٹھ پَنُن اَکھ خلیفہٕ بساوُن۔ ٹھیٖک؟ سمجھ چھُو حض یِوان؟ ییٚمِس یِوان چھُ، سُہ ہٲیِو مےٚ تھوڑا بہت اشارتن، اَسہِ چھُ سمجھ یِوان۔ میانیو فرشتو، مےٚ چھُ زٔمیٖنَس پٮ۪ٹھ بساوُن پَنُن اَکھ خلیفہ چھُ بہٕ۔ وٕنیُک تام چھُ اہل سنتن ہٕنٛدِ مُطابق 18,000 عالم، اہل تشیعن ہٕنٛدِ مُطابق 1 لچھ عالم۔ أسۍ چھِ دَپان 18,000۔ ٹھیٖک؟ وۄنۍ کۭتیاہ ٲسۍ آمٕتۍ، کۭتیاہ نہٕ ٲسۍ آمٕتۍ، سٲری چھِ بناونہٕ آمٕتۍ، اِنسان چھُنہٕ وُنہِ بناونہٕ آمُت۔ تہٕ اللہ تعالیٰ ہن بِفور کہِ یہِ کرِ کریٹ ہیوٗمنس، یہِ بنایہِ اِنسانس، أمۍ بُلٲے گۄڈٕ فرشتہٕ، مشورٕ خٲطرٕ نہٕ کینٛہہ، سُہ چھُ مُدبرن بلا وزیر۔ پران چھِو نا، سُہ کیٛاہ چھُ؟ مُدبرن بلا وزیر۔ مشورٕ خٲطرٕ نہٕ کینٛہہ۔ أسۍ وَنو، یِمن اوس آگٲہی دِنۍ ٹاٹھو، ازل سے میں نے ایک دستار بنا کے رکھی ہے۔ مےٚ چھُ ازلے اکھ دستارا تھوٚومُت، وُنیُک تام دیُت نہٕ مےٚ یہِ کٲنٛسہِ، نہ لوٚب مےٚ اَتھ لایق وُنہِ کانٛہہ۔ مگر از بناون بہٕ سُہ صاحبہ، ییٚمِس بہٕ یہِ دستارِ شرف دِمہٕ، اشرف المخلوقات آسنُک دستار دِمہٕ، أمِس چھُ مےٚ شرفُک دستار دیُن۔ فرشتہٕ ما کرن آرگیو؟ دوٚپنکھ، ہے فرشتو، مےٚ چھُ بناوُن وۄنۍ ییٚتہِ نٲیِب۔ اِنسان سُنٛد ناو ہیوٚتُن نہٕ کینٛہہ، نٲیِب ووٚنُن، خلیفہٕ ووٚنُن۔ سُہ تہِ ووٚنُن فی الارض۔ تہٕ مگر سۭتی ییٚلہِ اللہ تعالیٰ ہن یہِ ووٚنُکھ، یہِ چھُ مےٚ نٲیِب، نٲیِب مطلب گوٚو خلیفہ، یعنی میرے بعد اگر کوئی ہے تو اس کی عزت ہے۔ فرشتو ییٚلہِ یہِ بوٗز، انہوں نے سن لیا، یِم درٛاے۔ یِم گٔے کٲشِر پٲٹھۍ أکِس جایہِ جمع، یِم فرشتہٕ۔ یِمو دوٚپ، اما سنا، اَسہِ ووت یوٗت کال عبادت کران۔ مرحبا، اَسہِ ووت یوٗت کال۔ چوٗنٛکہِ چٲنِس تہٕ میٲنِس عبادتس منٛز چھُ نۄقُص، فرشتن ہٕنٛدِس عبادتس منٛز چھُ نۄقُص۔ جن کو رکوع پہ رکھا گیا ہے، ازل سے رکوع میں ہے۔ جن کو سجدے میں رکھا گیا، ازل سے سجدے میں ہے۔ جن کو جس صورت کے لیے رکھا گیا ہے، أکِس ژِہِس برابر، سیکنڈس برابر چھنہٕ تِم کران تتھ منٛز تغافل کینٛہہ۔ تو اگر عبادت کے عالم میں دیکھا جائے، چون تہٕ میون چھُنہٕ مقابلہ تِمن سۭتۍ، مگر پھر بھی اللہ تعالیٰ چھُ دپان، نہیں، میں نے دستار جو بنائی ہے، مےٚ چھُ آدمس دیُن تہٕ آدم سٕنٛدٮ۪ن شُرٮ۪ن دیُن۔ فرشتوں نے سنا، یِمو کٔر ٹۄکٕج، وَنو کٲشِر پٲٹھۍ أسۍ آز زمیٖندار اندازس منٛز، یِمو کٔر ٹۄکٕج أکِس جایہِ۔ ٹۄکجہِ منٛز ووٚن یِمو پانہٕ ؤنۍ، دوٚپُکھ، اما سنا، أمِس منٛز کیٛاہ آسہِ تِژھ کالٹی، یۄس کالٹی نہٕ اَسہِ منٛز چھِ کینٛہہ، یَتھ کالٹی ہٕنٛدِس بلبوٗتس پٮ۪ٹھ أمِس یی دستار دِنہٕ، أسۍ یِمو اَمہِ نِش محروٗم تھاونہٕ۔ ہم نے تو اتنا سارا وقت اس کے عبادت میں گزارا ہے، اَسہِ کیٛاہ آیہِ نہٕ یہِ دستار، اور آج یہ کوئی اور بننے جا رہا ہے، اور آج یہ دستار لوٹ کے لے جا رہا ہے، اور ہم دیکھ رہے ہیں۔ گژھِ نہ حض؟ یہِ چھا گژھُن لایق؟ تہٕ حض کتھ کٔرِو۔ بٕتھِ کنہِ بِہِتھ نفر زٕ ترٛےٚ تِم، یِم تھوڑا بہت سمجھان تہٕ کتھ کرہن۔ یہِ چھُنہ گژھُن لایق یِمن فرشتن؟ وُمر وٲژ عبادتس منٛز، آج کوئی اوپر سے آ رہا ہے اور بازی مار کے جا رہا ہے۔ یہِ چھُ دِلس لگُن لایق۔ آرگیو کوٚرُکھ نہٕ کینٛہہ، یِم سمے أکِس جایہِ، یِمو دوٚپ، ہے، سونٛچُن چھُ ییٚمہِ کتھِ ہُنٛد، أمِس منٛز کیٛاہ آسہِ تیُتھ یتھ پٮ۪ٹھ أمِس دستار شوٗبہِ؟ اَسہِ منٛز کیٛاہ چھُنہٕ تیُتھ یتھ پٮ۪ٹھ نہٕ یہِ دستار اَسہِ آو دِنہٕ کینٛہہ؟ یِم سمے أکِس جایہِ۔ تۄہہِ چھُو حض فِکرِ تران؟ دوٚپُکھ، ہے، أسۍ وٕچھو کیٛاہ دٔلیٖل چھِ۔ وۄنۍ کِتھ پٲٹھۍ وٕچھن؟ ہے، نفر اکھ کرون پانس منٛز أسۍ سِلیکٹ، یُس وٕچھِ، یُس یہِ آدم بناوُن چھُ، أمِس منٛز چھُ کینٛہہ۔ أکۍ دوٚپ ہُہ سوزون، بیٚیہِ دوٚپ یہِ سوزون، بیٚیہِ دوٚپ یہِ سوزون۔ ٲخٕر کار وٲتۍ یِم ابلیسس پٮ۪ٹھ، چوٗنٛکہِ وُنہِ چھُنہٕ ابلیسس لعنت نٲلۍ گٔمٕژ، وُنہِ چھُ یہِ فرشتن منٛزٕے وۄتھان بیٚہوان، بلکہِ فرشتن منٛز چھُ أمِس اعلیٰ درجہٕ حٲصِل۔ یِمو دوٚپ، دوٚپُکھ، ہے، چوٗنٛکہِ یہِ چھُ عٲلِم تہِ، یہِ چھُ زٲہِد تہِ، یہِ چھُ پارسا تہِ، أسۍ ہا کرو أمۍ سٕے سۭتۍ کتھ۔ مےٚ کُن تھٲیزیو توجہ، أسۍ کرو أمۍ سٕے سۭتۍ۔ أمِس دوٚپُکھ، اگر ژےٚ تہِ آسہِ سۭتۍ نظر، ہم تو اتنے سالوں سے یہاں پہ پڑے ہیں، ڈیوٹی نبھا رہے ہیں، مگر آج کوئی اور دستار لے کے بھاگ رہا ہے۔ دوٚپنکھ، کینٛہہ پرواے چھُنہٕ، روٗزِو تُہۍ أتی، بہٕ دِمہٕ نظر۔ وُنہِ چھُنہٕ آدمس روح آمُت ترٛاونہٕ کینٛہہ، وُنہِ کیٛاہ چھُ آمُت بناونہٕ؟ میٚژِ موٚرُے یوت۔ ہاں؟ ژورن عناصر اربعن ہُنٛد خاک، نار، آب، باد، یہِ چھُ آدما افسر وُچھمس پرٛونُے۔ خاک، نار، آب، باد، ان چار عناصر سے تعمیر کیا گیا ہے۔ خاکس منٛز چھُ گۄبٮ۪ر، توے چھِ کینٛہہ انسان گوٚبۍ آسان، لٔدۍ چھِنہٕ آسان۔ نارُک، کینٛہہ انسان چھِ تیز آسان، چھُ نارُک تٲثیر یِمن۔ آب، نرمی، ہاں؟ ہوا، یِہوٚے وُڑوُن، یعنی جو خصلتیں ان چار عناصر میں ہے، یہ خصلتیں کس میں پائی جاتی ہے؟ انسانوں میں، مختلف انسانوں میں مختلف چیزوں کی الگ الگ خصلتیں پائی جاتی ہیں۔ یہِ گوٚو، أمۍ دوٚپ، بہٕ دِمہٕ نظر۔ ییٚلہِ یوٚتَتھ گوٚو، یہِ وُچھ حضرت آدم سُنٛد، وُنہِ چھُنہٕ زُو زیٚتہ کِہیٖنۍ، وُنہِ چھُ یہِ وُنہِ سٹیچو کھڑا ہے۔ مٹی کا پتلا بظاہر کھڑا ہے۔ أمۍ دِژ أنٛدۍ أنٛدۍ نظرہ، أنٛدۍ أنٛدۍ نظرہ، دوٚپُن، ہتا ییٚتہِ نَے کِہیٖنۍ چھُنہٕ، ییٚمِس کیٛاہ چھِ تِژھ کالٹی یَتھ پٮ۪ٹھ أمِس دستار آو؟ أمۍ کوٚر اَتھ کٲشِر پٲٹھۍ ایمپٹی ویسلز میکس مچ نویِز۔ یہِ چھُنہ عام پٲٹھۍ دَپان، ژھوٚرُے بانہٕ چھُ زیادٕ وزان۔ أمۍ کوٚر اَتھ نوٚے، یہِ وزیو۔ تہٕ أمۍ دیُت، کٲشِر پٲٹھۍ وَنو، گونٛژھن تاو ہیوٗ، تاو اَسان اَسان۔ دوٚپنَکھ، بٔلۍ چھُو پانَس کَلہٕ دودا روٚٹمُت، تَتہِ چھُنہٕ کِہیٖنۍ۔ اگر بہٕ یَژھٕ ہا، بہٕ دِمہٕ ہا تٔمِس دَکہٕ اور، اس کا وجود ہی ختم ہو جاتا۔ وُنہِ چھُنہ خٲلی آدم۔ أمۍ ؤنۍ سۄے خبر یۄس اَتٮ۪تھ لٔب۔ تہٕ فرشتن کھٔژ، أسۍ وَنو کٲشِر پٲٹھۍ، یہِ نہ حظ، یہِ چھُ بے ادبی تہِ گژھان، کٲشِر پٲٹھۍ سمجھاوان سمجھاوان، زن کھٔژ تِمن وٲنِج۔ وقتا گوٚو بیٚیہِ گُزران۔ اللہ تعالیٰ ہن بُلوو بیٚیہِ کانفرنس۔ دوٚپنکھ، ہے فرشتو، تَلہ جمع گٔژھِو۔ گٔے جمع فرشتہٕ بیٚیہِ۔ دوٚپنکھ، تۄہہِ اوس نا مےٚ اَکہِ دۄہ ووٚنمُت، مےٚ چھُ خلیفہٕ بناوُن۔ مگر فرشتن کیٛاہ شان چھُ یہِ چھِ؟ تٔمِس منٛز چھُیی نہٕ کینٛہہ، دستار کتھ لاگوس تۄہہِ؟ یِمن چھُ شان چھُ کہِ أمِس نِہن یہِ واپس، ہے، ژےٚ شوٗبی نہٕ کینٛہہ نۄمن سۭتۍ۔ ییٚلہِ آز فرشتہٕ آے نا، اللہ تعالیٰ نے اس میں روح پھونکی ہے، روح چھُ سِر۔ اللہ تعالیٰ ہن ترٛوو أمِس پنُن سِر۔ یہِ ترِ نہٕ عامس فِکرِ کینٛہہ۔ أسۍ چھِ عام پٲٹھۍ دَپان، ہے، روح کیٛاہ حظ گوٚو؟ اللہ تعالیٰ ہن ترٛوو، دیُت پھۄکھ۔ یہِ اوس توٚتام، أمۍ لوگ نژُن۔ اصل میں اللہ تعالیٰ سُنٛد پھۄکھ کیٛاہ چھُ؟ ییٚتہِ چھِ حضرت جبریل دِوان پھۄکھ حضرت مریمس اور عیسیٰ پیدا ہو جاتا ہے۔ عیسیٰ چھُ پٲدٕ گژھان اور عیسیٰ چھُ اورے دپان، دپان چھُ، مےٚ زانہِ نہٕ کٕہٕنۍ، انی عبداللہ آتانی الکتاب۔ ہاں؟ بہٕ چھُس خۄداے سٕنٛدیو ژٲرمٕتیو بنٛدو منٛز، مےٚ چھِ کِتاب اورے سۭتۍ۔ بیٚیہِ چھُس بہٕ پیغمبر، بہٕ چھُس نبی۔ تَلہ کانٛہہ مۄردٕ یِوان تہٕ بہٕ کَرَن زِندٕ۔ یہِ چھُ سِر کٔمۍ سُنٛد؟ جبریٖل سُنٛد۔ تَلہ کانٛہہ کوڑا یِوان، بہٕ کَرَن ٹھیٖک۔ جبریل نے پھونک دیا ہے۔ جبریلن پھونک۔ اور آدم چھُ خود اللہ نے پھونکا ہے اسے۔ اللہ تعالیٰ نے اس میں پھونکا ہے۔ یہِ کیٛاہ چھُ اللہ تعالیٰ سُنٛد پھۄکھ؟ یہِ چھُ سِر۔ یہِ سِر چھُ خۄدایَن أمِس منٛز تھوٚومُت۔ کٲنٛسہِ چھُ یہِ سِر پھلان، کٲنٛسہِ چھُ یہِ پھیران۔ کتھ تٔجو سمجھ۔ ییٚلہِ کانٛہہ چیٖز رچھون نا، یہِ چھُ منٛزٕ ہٮ۪کان، اگر کٲنٛسہِ خانٛدر کوٚر، پتہٕ ہُریوس اَکہِ ماز کوینٹلا، دۄیہِ دۄہہِ چھا اَتھ کُن بنان وُچھُن، یہِ چھُ پھیران۔ یہِ چھُ خۄدایَن سِر تھوٚومُت ژےٚ تہٕ مےٚ منٛز۔ یا چھُ یہِ پھلان، یا چھُ پھیران۔ ابو بکر تہِ اوس ہمسایہِ، ابو جہل تہِ اوس ہمسایہِ تہٕ رشتہٕ دار تہِ۔ ہُمِس تھوٚو تہٕ ییٚمِس پھیوٗر۔ مےٚ چھُنہٕ اوکُن گژھُن کینٛہہ، پھرنَس تہٕ پھرنہٕ، یہِ تَگہِ تۄہہِ پانَے بوزُن، مگر چھُ یہِ سِر۔ ییٚلہِ وۄنۍ اللہ تعالیٰ ہن أمِس منٛز یہِ پَنُن سِر ترٛوو، ودیعت آو سِر کرنہٕ أمِس منٛز۔ ہاں؟ یہِ چھُ سُے سِر، ییٚتٮ۪تھ حضرت غوث الاعظم وَنہِ، "قم باذنی"۔ تَلہ ژٕ وۄتھ تھوٚد، بہٕ چھُسَے وَنان۔ یہِ چھُنہٕ غوث پاک وَنان أمِس مۄردَس، "ژٕ وۄتھ تھوٚد" کینٛہہ۔ یہِ چھُ خۄداے سُنٛد سِر وَنان أمِس، "ژٕ وۄتھ تھوٚد۔" اگر غوث پاک وَنہِ ہا نا، سُہ کِتھ پٲٹھۍ وۄتھِ تھوٚد؟ یحیی و یمیت چھُ خۄداے سُنٛد پاور۔ یہِ چھُنہٕ غوث پاک وَنان، یہِ چھُ خۄداے سُنٛد سِر وَنان۔ اگر خۄداے سُنٛد سِر چھُ قبرِ وٲلِس قبرِ پٮ۪ٹھ، أمِس کُس چارٕ چھُ یہِ وۄتھُن تھوٚد؟ أمِس نَے کانٛہہ چارَے چھُنہٕ۔ اور ژٕ تہٕ بہٕ وۄتھو قبرو منٛز تھوٚد اَمے سِرٕ سۭتۍ۔ یتھ غوث پاکن فرمو، "ولو القیت سری فوق میت لقامت بقدرت المولی تعالی۔" فرموکھ، اگر بہٕ وۄنۍ یہِ سِر ترٛاوٕ کٔمِس پٮ۪ٹھ؟ میتس پٮ۪ٹھ، مقبرن پٮ۪ٹھ، سٲری مقبر وۄتھن تھوٚد اور اپنے اپنے کام پہ لگ جائیں گے۔ اور مقابر کی بات ہی نہیں ہے۔ اتھ چھُ ساروی کھۄتہٕ بوٚڑ رعب جہنمُک۔ "ولو القیت سری فوق نار لحمقت"۔ وۄنۍ زن پتہٕ من سوء حالی، اگر بہٕ جہنمس کُن یہِ سِر ہاوٕ، تتھ تہِ پھۄلن تمہِ آیہِ پوش، ییٚمہِ آیہِ حضرت ابراہیمس پوش۔ یہِ سِر چھُ پکان سیٖنہٕ در سیٖنہٕ، یہِ وسہِ نہٕ بازر کینٛہہ، یہِ بیٚہہِ نہٕ وانہٕ پینٛجہِ پٮ۪ٹھ، بیٚہہِ نہٕ یہِ سِر۔ کتھ چھا سمجھ یِوان تۄہہِ؟ وانہٕ پینٛجہِ پٮ۪ٹھ بیٚہہِ نہٕ یہِ سِر کینٛہہ۔ تہٕ حضرت آدم علیہ الصلوۃ والسلامس متعلق نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت۔ یہِ تُلِو تھوٚد، یہِ تُلِو تھوٚد۔